بسم اللہ الرحمن الرحیم۔ پیارے بچے، اُمید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، سبق ٲسِو پران۔ ناینتھُک چھُ مےٚ تُلمُت آز موشن۔ موشن منٛز چھُ اَسہِ تۄہہِ سُہ چیٖز اکھ یِوان، سپیٖڈ۔ تہٕ سپیٖڈ منٛز چھُ یِوان یُس اَسہِ کِلومیٖٹر پٔر آور چھِ آسان سپیٖڈ اَسہِ گاڑِ ہٕنٛز یا آبجیکٹٕچ، سُہ کٔہۍ کرو کنوٲرٹ أسۍ یہِ میٖٹرس پٔر سیکنڈس منٛز، یا بیٚیہِ واپس کٔہۍ کرو پتہٕ میٖٹر پٔر سیکنڈ کٔہۍ کرو پتہٕ واپس أسۍ کَتھ منٛز؟ کِلومیٖٹر پٔر آورس منٛز۔ یہِ چھُ اَسہِ یہِ، چوٗنٛکہِ یہِ چھُ رِلیٹ گژھان کُنہِ ٹینتھس منٛز کُنہِ جایہِ سۭتۍ۔ تہٕ أتھۍ پٮ۪ٹھ ہاوو أسۍ آز تۄہہِ ژھُٹِس منٛز زیادٕ ٹایم دِنہٕ، کنزیوٗم کرنہٕ ورٲے بالکل کُس سِمپل میتھڈ چھُ اَتھ لاسٹ پٮ۪ٹھ وٕنکیٚنَس نیران، تاکہِ أسۍ ہٮ۪کو کٔڑِتھ یِم کنورشن کٔرِتھ اَکہِ یوٗنِٹ پٮ۪ٹھ بیٚکِس یوٗنِٹَس کُن۔ چوٗنٛکہِ اَمہِ برونٛہہ اگر تۄہہِ پتہ آسہِ کہِ یِم ہسا یوٗنِٹس آف ٹایم آسان چھِ، یوٗنِٹس آف ٹایم، یعنی أسۍ چھِ ٹایم مینان یہِ ہسا سیکنڈس منٛز تہِ، یہِ ہسا یہِ گنٹس منٛز تہِ، مِنٹس منٛز تہِ، یا یِم ہسا ڈِسٹنس أسۍ کور کران چھِ، سُہ چھُ کران أسۍ کور کِلومیٖٹرن منٛز تہِ، سُہ چھُ کران أسۍ میٖٹرن منٛز تہِ، سُہ چھُ کران أسۍ سینٹی میٖٹرن منٛز تہِ، مِلی میٖٹرن منٛز تہِ، یارڈن منٛز تہِ، پولن منٛز تہِ، فور لانگن منٛز تہِ، چوٗنٛکہِ اَسہِ چھُنہٕ توکُن گژھُن زیادٕ کِہیٖنۍ۔ تہٕ سپیٖڈ اگر أسۍ گۄڈٕنیتھٕے أسۍ نِمو، تہٕ سپیٖڈ چھِ آسان برابر، سپیٖڈ چھِ وَنان أسۍ ایٚکچُؤلی کہِ کانٛہہ آبجیکٹ، کانٛہہ گٲڑۍ یا کانٛہہ چیٖز کوٗتاہ سفر چھُ کران طے تہٕ تَتھ کوٗتاہ وقت لگان چھُ، یعنی کُنہِ یوٗنِٹ ٹایمَس منٛز، کُنہِ وقتَس منٛز کانٛہہ آبجیکٹ کوٗتاہ ڈِسٹنس چھُ کور کران، اَتھ چھِ وَنان سپیٖڈ۔ گوٚو تِمن سپیٖڈ ییٚلہِ ڈِفاین یہِ کران چھِ، speed can be defined as the distance covered یا travelled by an object per unit time یا یوٗنِٹ ٹایم۔ تہٕ سپیٖڈ چھِ آسان ہمیشہِ برابر، تیٚلہِ وَنو أسۍ یہِ ڈِسٹنس کَوٲرڈ۔ پٔر یوٗنِٹ ٹایم یا ٹایم ٹیکن۔ ٹایم ٹیکن، ٹھیٖک چھا؟ یہِ ڈِسٹنس کَوٲرڈ یی اَسہِ کِلومیٖٹرن منٛز، تہٕ ڈِسٹنس ٹایم ٹیکن یی آرس منٛز، یا یی ڈِسٹنس کَوٲرڈ میٖٹرن منٛز، تہٕ ٹایم ٹیکن یی سیکنڈس منٛز، یُس اَسہِ أزیُک ٹاپِک چھُ، یَتھ پٮ۪ٹھ تہِ بہٕ ہاوٕ کنورشن کِژھ چھِ أسۍ کران اَکہِ یوٗنِٹہِ پٮ۪ٹھٕ بیٚکِس یوٗنِٹَس کُن۔ تہٕ چوٗنٛکہِ سپیٖڈ یُس أسۍ وَنان چھِ، گوٚو سپیٖڈ، ییٚلہِ تۄہہِ گٲڑۍ وٕچھِو، تۄہہِ آسہِ گاڑِ آسان وٕچھمُت، گاڑِ سُہ گٔر اَکھ، یَتھ ڈیش بورڈ وَنان چھِ، تَتھ چھُ آسان سپیٖڈو میٖٹر اَکھ، تَتھ آسان چھُ لیکھِتھ سۭتۍ کِلومیٖٹر بٹا ایچ۔ پَتہٕ چھُ آسان لیکھِتھ یورٕ 10، 20، 30، 40، 20، 60، 70، 80، 90، سُہ گوٚو، سُہ چھُ ہاوان اَسہِ کہِ گٲڑۍ کۭژاہ سفر کران چھِ کُنہِ وقتَس منٛز، یعنی گھنٹَس منٛز طے۔ تہٕ چوٗنٛکہِ مےٚ یُس تۄہہِ پَرناوان چھُ، سُہ چھُ أسۍ مےٚ پَرناوُن تۄہہِ کہِ أسۍ کِتھ چھِ کَنوٲرٹ کَران اَکھ یوٗنِٹ بیٚکِس یوٗنِٹَس منٛز، اَتھ کُس میتھڈ یا اَتھ کُس سِمپل وے لَگان چھُ۔ تہٕ تیٚلہِ وَنو سپیٖڈ سُہ، یہِ ہسا گٔے distance covered by object یا by body divide by time taken۔ تہٕ تیٚلہِ چھِ وَنان أسۍ یہِ سپیٖڈ یُس ہسا چھِ آسان برابر، یہِ ہسا نِمو اَمِچ یوٗنِٹ أسۍ نِمو، سُہ نِمو أسۍ ڈِسٹنس کَوٲرڈ، یا نِمو، سُہ ہسا گوٚو کِلومیٖٹر، ٹایم ٹیکن 1 گھنٹہٕ یا پٔر آور۔ یہِ یِتھ پٲٹھۍ نِمو، یا نِمو أسۍ سپیٖڈ چھِ برابر آسان، تیٚلہِ کَڑو أسۍ، ہٮ۪کو أسۍ میٖٹرَس منٛز تہِ کٔڑِتھ یہِ اَمِچ ڈِسٹنس، تہٕ یہِ ہسا ٹایم ہٮ۪کو کٔڑِتھ سیکنڈَس منٛز۔ تیٚلہِ ہیٚکہِ یِتھ پٲٹھۍ أسۍ تی، گوٚو یہِ زٕ یوٗنِٹ آسان۔ سپیٖڈ آسہِ یا آسہِ کِلومیٖٹر پٔر آور یا آسہِ میٖٹر پٔر سیکنڈ۔ وۄنۍ چھُ اَسہِ سوال، ییٚلہِ اَسہِ سوال وَنہِ کانٛہہ کِلومیٖٹر پٔر آور کٔرِو سُہ تہِ کنوٲرٹ میٖٹر پٔر سیکنڈَس منٛز، تہٕ میٖٹر پٔر سیکنڈ کٔرِو بیک تُہۍ کَتھ منٛز کنوٲرٹ؟ کِلومیٖٹر پٔر آورَس منٛز۔ یہِ چھُ اَسہِ آز چوٗنٛکہِ پَرُن۔ تہٕ اَتھ منٛز وَنہٕ تۄہہِ بہٕ، اگر سۄ گٲڑۍ اَکھ چھِ وٕنہِ، اَکھ گٲڑۍ چھِ، یہِ ہسا چھِ کران، یعنی اَکھ کار چھِ، یہِ چھِ کران 36 کِلومیٖٹر چھِ یہِ کران ڈِسٹنس کَوَر، ٹھیٖک چھا؟ تہٕ اَتھ ہسا لگان چھُ، تہٕ کۭتِس وقتس چھِ یہِ کران 36 کِلومیٖٹر اَکھ کَوَر؟ یہِ ہسا کران چھِ کۭتِس کالس؟ یہِ چھِ کران 1 گھنٹس، 1 گھنٹس۔ تہٕ مےٚ چھِ اَمیُک کَڑُن کیٛاہ تیٚلہِ؟ مےٚ چھِ کَڑٕنۍ distance covered by the object per unit time، یُس بہٕ کَڑٕ، تہٕ مےٚ چھِ اَمِچ یہِ ہسا سپیٖڈ کَڑٕنۍ۔ تہٕ سُہ نیرِ دۄن چیٖزن، یا نیرِ کِلومیٖٹر پٔر آور، یا نیرِ مےٚ سُہ میٖٹر پٔر سیکنڈس منٛز۔ ییٚلہِ بہٕ کَڑٕ کِلومیٖٹر پٔر آور، چوٗنٛکہِ بہٕ نِمہٕ 36 چھُ، 36 کِلوٗ، یہِ گژھِ تھاوُن، یُس کِلوٗ مطلب گوٚو، کِلوٗ مطلب گوٚو 10 ریزڈ پاور 3۔ سِمپلی گوٚو یہِ 10 ضربِ 10 ضربِ 10، یِم چھِ 10 ضربِ، یَتھ چھِ وَنان پاورس آف 10۔ اَسہِ تۄہہِ چھُ بیٛاکھ 10 ریزڈ پاور 2، اَتھ چھِ وَنان ہیٚکٹو میٖٹر۔ اگر 10 ریزڈ پاور 1، اَتھ چھِ وَنان ڈیکا میٖٹر۔ یِتھَے پٲٹھۍ 10 ریزڈ پاور 3، اَتھ چھِ وَنان کِلومیٖٹر۔ یِتھَے پٲٹھۍ 10 ریزڈ پاور 6، اَتھ چھِ أسۍ وَنان میگا میٖٹر۔ یِتھَے پٲٹھۍ 10 ریزڈ پاور 9، اَتھ چھِ أسۍ وَنان گیگا میٖٹر، ETC۔ یِتھ پٲٹھۍ تۄہہِ وٕچھمُت آسہِ تۄہہِ 10 ریزڈ پاور -1۔ یِتھَے پٲٹھۍ 10 ریزڈ -2، یا 10 ریزڈ پاور -2 گوٚو سینٹی میٖٹر، 10 ریزڈ -1 گوٚو ڈیسی میٖٹر، 10 ریزڈ پاور -3 گوٚو، یہِ ہسا گوٚو مِلی میٖٹر، 10 ریزڈ پاور -6، یہِ ہسا گوٚو مایکرو میٖٹر، یِتھَے پٲٹھۍ 10 ریزڈ -9 تہٕ نینو میٖٹر۔ تہٕ چوٗنٛکہِ اَسہِ چھُنہٕ اوکُن غرض کِہیٖنۍ، مےٚ چھُ وٕنکیٚس کَڑُن تۄہہِ 36، یُس ہسا أسۍ کَڑان چھِ کارِ ہٕنٛز، یُس ہسا أسۍ کَڑان چھِ، اَتھ کیٛاہ چھُ ناو، یہِ ہسا یہِ سپیٖڈ، سُہ چھُ کنوٲرٹ چھُ اَسہِ وٕنکیٚس یہِ ویلیوٗ کَرُن کَتھ منٛز؟ میٖٹر پٔر سیکنڈَس منٛز، میٖٹر پٔر سیکنڈَس منٛز۔ گوٚو 36 کَرٕ بہٕ تیٚلہِ، ضربہِ کَرَس بہٕ یہِ 1000، یہِ چھا سَمجھ تۄہہِ یِوان؟ 1000 یا 10 ریزڈ 3، 1000 بَٹا کیٛاہ کَرَس بہٕ؟ 1 آور، 1 آور۔ چوٗنٛکہِ 1 گھنٹہٕ چھُ آسان برابر 60 مِنٹ، پرٛٮ۪تھ مِنٹَس منٛز چھِ آسان 60 سیکنڈ۔ گوٚو بہٕ ہٮ۪کہٕ لیکھِتھ اَتھ سِمپلی 3600، یعنی 36 چھُ پَنُن ویلیو، یُس 36 کِلوٗمیٖٹر چھِ، کِلوٗ مطلب گوٚو 1000، بَٹا کَرَس گھنٹہٕ، یعنی پٔر مطلب گوٚو بَٹا۔ پَتہٕ ژَٹہٕ یِم زٕ صِفر تہٕ زٕ صِفر ژَٹہٕ بہٕ، یہِ ژَٹہٕ بہٕ پَتہٕ کَتھ سۭتۍ؟ یَتھ 2 سۭتۍ، 2 5s are 10، 2 8s are 16، بیٚیہِ ژھیٚنۍ۔ 2 9s are 18، 2 18s are 36، بیٚیہِ ژھیٚنۍ۔ 3 3s are 9، 3 6 18، 3 1s are 3، 3 2s are 6۔ گوٚو مےٚ درٛاو ییٚتہِ زٕ، بیٚیہِ درٛاو ییٚتہِ پانٛژھ۔ گوٚو 5 2s are 10، گوٚو مےٚ درٛاو 10، مگر کیٛاہ درٛاو أکِس؟ مےٚ درٛاو أکِس 10 میٖٹر پٔر سیکنڈ۔ گوٚو مےٚ ہسا کوٚر کنوٲرٹ 36 کِلوٗمیٖٹر پٔر آور، ییٚلہِ مےٚ کوٚر کنوٲرٹ یہِ میٖٹرن منٛز، مےٚ ہسا درٛاو جواب 10 میٖٹرز پٔر سیکنڈ۔ وٕچھ کیٛاہ چھُ تۄہہِ ژھوٚٹِس منٛز کَرُن، اَسہِ چھُ 36 کِلوٗمیٖٹر پٔر آور کَرُن کنوٲرٹ کَتھ منٛز؟ میٖٹر پٔر سیکنڈ منٛز۔ گوٚو بہٕ لیکھٕ ژھوٚٹِس منٛز اَتھ 36 ضربِ، 36 ضربِ 5 بٹا 18۔ یہِ چھُ فارمولا اَتھ۔ یہِ 5 بٹا 18 کیٛاہ چھُ؟ یہِ 5 بٹا 18 چھُ the lowest form of 1000 divided by 3600۔ یعنی 5 بٹا 18 ہسا ییٚلہِ أسۍ کنوٲرٹ، ییٚلہِ أسۍ کسر ژٹان چھِ، ییٚلہِ أسۍ پانہٕ ؤنۍ کران، ڈِوایڈ کران چھِ 3600 سۭتۍ کَتھ؟ 1000س، مےٚ چھِ نیران 5 بٹا 18۔ تہٕ گوٚو ژھوٚٹ میتھڈ، سِمپلی گژھِ کرُن۔ ییٚلہِ تۄہہِ یی، سپوز تۄہہِ زینہِ 10 کِلوٗمیٖٹر پٔر آور، 10 ضربِ 1000 بٹا 3600۔ سِمپلی کٔرِو تُہۍ 10 ضربِ 5 بٹا 18، ییٚلہِ تُہۍ اَتھ نیٖرِو، پانہٕ ؤنۍ کٔرِو کیلکولیشن، تۄہہِ نیرِ پانَے میٖٹر پٔر سیکنڈ۔ گوٚو یِتھ پٲٹھۍ چھُ گژھان اَسہِ کنوٲرٹ۔ یہِ أسۍ کِتھ کَرو کنوٲرٹ؟ گوٚو یُس اَسہِ ویلیو تورٕ دِتھ آسہِ، تَتھ کوٚر سِمپلی 5 بٹا 18 ضرب۔ مگر کَمہِ ساتہٕ؟ ییٚلہِ أسۍ کنوٲرٹ کَرُن آسہِ کِلوٗمیٖٹر پٔر آسہِ کنوٲرٹ کَرُن یہِ ہسا میٖٹر پٔر سیکنڈَس منٛز۔ تہٕ وۄنۍ زَن آسہِ بیٛاکھ چیٖز کَرُن تۄہہِ، تۄہہِ زَن آسہِ کَرُن وۄنۍ میٖٹر پٔر سیکنڈ آسہِ کَرُن کنوٲرٹ اَسہِ واپَس، اَسہِ اَنُن اَسہِ وۄنۍ کِلوٗمیٖٹر پٔر آورَس منٛز۔ چوٗنٛکہِ اَسہِ کیٛاہ درٛایہِ وۄنۍ میٖٹر؟ گوٚو اَسہِ درٛایو 36 کِلوٗمیٖٹر پٔر آور، درٛایو اَسہِ 10 میٖٹر پٔر سیکنڈ۔ چوٗنٛکہِ وٕنکیٚس چھُ مےٚ 10 میٖٹر پٔر سیکنڈ کَرٕ بہٕ کنوٲرٹ کَتھ منٛز؟ یہِ کَڑٕ بہٕ ڈیش، ڈیش مطلب گوٚو مےٚ کیٛاہ ویلیو نیرِ؟ یہِ کَڑٕ بہٕ کِلوٗمیٖٹر پٔر آورَس منٛز۔ تہٕ ٲدۍ نیٛاو مےٚ 36 ضربِ 5 بٹا 18، بہٕ کَرٕ ژھوٚٹ وٕنکیٚس۔ مےٚ یِم وٕنکیٚس میٖٹر پٔر سیکنڈ آسہِ، بہٕ کَرٕ 10۔ وارٕ وٕچھِو تُہۍ۔ ٲدۍ ٲسۍ أسۍ نِوان 36 ضربِ 5 بٹا 18، وٕنکیٚس نِمہٕ بہٕ یہِ 10، چوٗنٛکہِ 10 چھُ میٖٹر وٕنکیٚس، 10 چھُ وٕنکیٚس درٛامُت میٖٹر پٔر سیکنڈ۔ گوٚو بہٕ کَرٕ 10، یُس چھُ، اَتھ کَرٕ بہٕ ضربِ 18 بٹا 5، یعنی اُلٹہٕ اَمیُک، ریسِپروکل۔ 5 بٹا 18 کَران چھِ تیٚلہِ کنوٲرٹ، ضرب ٲسۍ تَتہِ، ییٚلہِ أسۍ کِلوٗمیٖٹر بَناوان، پٔر آور بَناوان أسۍ میٖٹر پٔر سیکنڈَس منٛز۔ ییٚلہِ اَسہِ میٖٹر پٔر سیکنڈ آسہِ کنوٲرٹ کَرُن اَسہِ کَتھ منٛز؟ کِلوٗمیٖٹر پٔر آورَس منٛز، گوٚو بہٕ کَرٕ سِمپلی یُس مےٚ تَتہِ ویلیو آسہِ درٛامُت میٖٹر پٔر سیکنڈ میٖٹر، تَتھ کَرٕ ڈِوایڈ بہٕ 18 بٹا 5 سۭتۍ۔ سُہ کیٛاہ برابر؟ 5 1s are 5، 5 2s are 10۔ وۄنۍ سُہ کیٛاہ گوٚو؟ 2 18s are 36، وٕنکیٚس نیرِ کِلوٗمیٖٹر پٔر آور۔ گوٚو اَسہِ درٛاو یِہوٚے جواب۔ اوس ژھوٚٹِس منٛز سَوال۔ ہُتھ پٲٹھۍ اگر کَرو أسۍ یہِ، اَصلی اوس یہِ، ییٚلہِ أسۍ کِلوٗمیٖٹر برابر، ییٚلہِ بہٕ میٖٹر بَناوٕ بہٕ یہِ ہسا یہِ کِلوٗمیٖٹر۔ گوٚو مےٚ ہسا درٛایو، یُس ہسا 10 اوس، 10 کِلوٗمیٖٹر، 10 میٖٹر، ییٚلہِ بہٕ کِلوٗمیٖٹر بَناوٕ، گوٚو بہٕ کَرٕ اَتھ تقسیٖم 1000 سۭتۍ۔ پَتہٕ کیٛاہ چھُ؟ پَتہٕ چھُ آر اَسہِ 3600، سُہ کَرٕ بہٕ سِمپلی بَٹا کَرَس 1 بَٹا 3600۔ تھٲیِو خیال تُہۍ یہِ 10 بَٹا 1000 کیٛاہ چھُ؟ 10 چھُ میٖٹر، اَتھ بَناوُن اَسہِ وۄنۍ کِلوٗمیٖٹر۔ ییٚلہِ بہٕ کِلوٗمیٖٹر کَرٕ کَنوٲرٹ، ییٚلہِ بہٕ کِلوٗمیٖٹر بَناو، بہٕ کَرٕ 1000 اَتھ، 1000 سۭتۍ کَرَس ڈِوایڈ۔ تہٕ یہِ بیٛاکھ، پَتہٕ چھُ یہِ بَٹا، کیٛاہ چھُس تیٚلہِ؟ 1 بَٹا 3600۔ 1 36 کیٛاہ مطلب گوٚو؟ 3600 سیکنڈ چھِ أسۍ کَران کَنوٲرٹ کَتھ منٛز؟ کِلوٗ، یِم چھِ کَران أسۍ گھنٹَس منٛز کَنوٲرٹ۔ گوٚو ییٚلہِ بہٕ حل کَرٕ، بہٕ لیکھٕ تیٚلہِ 10 بَٹا 1000 اِنٹُو، ییٚلہِ بہٕ اِنٹُو یَتھ کَرٕ، یہِ 3600 گژھِ ہیوٚر، یہِ بَنہِ 3600 ڈِوایڈ باے 1۔ چاہے 1 تھاووس یا نہ تھاووس، یہِ چھِ کَتھا۔ پَتہٕ 2، چلو بہٕ کَرٕ یہِ، بہٕ ژھٕنہٕ تِم زٕ صِفر تہٕ تِم زٕ صِفر ژَٹہٕ بہٕ۔ ٹھیٖک ہے؟ 10 1s are 10، 1s are 10۔ اَسہِ کیٛاہ درٛاو اَتہِ؟ اَسہِ درٛاو 36۔ This is 36 kilometer per hour۔ تہٕ گوٚو ژھُٹِس منٛز ییٚلہِ تۄہہِ کَنوٲرٹ کَرُن آسہِ، گوٚو whenever asked to convert a unit from kilometer per hour to meter per second, what you have to do? You have to do multiply that given unit in kilometer by 5 divided by 18. And when this reverse process is to be done, and when you are asked to convert a given unit into kilometer per hour, you have to multiply that number by 18 divided by 5. تہٕ یہِ گوٚو، باسان چھُ مےٚ تۄہہِ آسہِ یہِ کَنفیوٗجن دوٗر گوٚمُت اِنشاء اللہ تعالیٰ۔ تہٕ یہِ چھُ ژھوٚٹ میتھڈ اکھ، ییٚلہِ تہِ اَسہِ کَنوٲرٹ آسہِ کَرُن کِلوٗمیٖٹر پٔر آور آسہِ بَناوُن میٖٹر پٔر سیکنڈ، تَتھ گژھِ کَرٕنۍ کٲم، تَتھ ویلیوٗوَس گژھِ سُہ کوٗتاہ ویلیوٗ آسہِ تورٕ دِتھ، تَتھ کوٚر ضریٖب 5 بٹا 18۔ ییٚلہِ وۄنۍ کُنہِ آسہِ بَناوُن تۄہہِ میٖٹر پٔر سیکنڈ، سِمپلی کَر کٲم، تَتھ ویلیوٗ یُس تورٕ آسہِ دِتھ، سپوز 10 اوس تورٕ دِتھ، 10 میٖٹر، تَتھ کوٚر ضربِ 18 بٹا 5 ژھُٹِس منٛز۔ تہٕ یِم چیٖز چھِ اَسہِ لَگان پَگاہ کَمپِٹِو ایٚگزام منٛز ضوٚرَتھ، تاکہِ ٹایم چھُ اَسہِ ہٮ۪کان بٔچِتھ۔